جانور تہِ نہٕ کھٮ۪وان کِہیٖنۍ، مگر قرارا نہٕ کُنہِ۔ کیٛازِ؟ اَسہِ گٔے اصلی رحمتٕکۍ پوینٹ یِم اَسہِ خۄدایَن تہٕ نبیَن دِتمٕتۍ، اس سے ہم بھاگ رہے ہیں۔ تی آسن کران، یی نہٕ آسہِ پژان، توے مٲلِک پٮ۪ٹھ بلاے سوزان آسی۔ میون ٹوٹھ وعدٕ خان شیخ العالم رحمت اللہ علیہ، تتھ قبرِ ووٚنمس زوٗر، دپان یتھ جایہِ ڈف تہٕ رباب وزان آسی، تتہِ مالہِ شیطان گرزان آسی۔ تی آسن کران، یہِ نہٕ آسہِ پژان، توے مٲلِک پٮ۪ٹھ بلاے سوزان آسی۔ سُہ بلاے آرمی بٔنِتھ ٲسۍتن، ٹاسک فورس بٔنِتھ ٲسۍتن، سٲنی اولاد بٔنِتھ ٲسۍتن، یا کورونا وائرس بٔنِتھ ٲسۍتن، بدل کینٛہہ بٔنِتھ ٲسۍتن، یِم چھِ بلاے از طرفِ حضرت۔ دپان عمر بن خطابن یہِ چِٹھۍ، بسم اللہ الرحمن الرحیم۔ سلیمان علیہ السلامن ییٚلہِ لیٚچھے خط کٔمِس؟ ملک، یتھ زن شاہ سبحہٕ چھِ ٲس بادشاہ واتان، تٔمۍ تہِ اوس لیوٚکھمُت گۄڈٕ بسم اللہ الرحمن الرحیم۔ تٔمۍ چھِ ونان مولا، ہست کلیدِ در گنجِ حکیم، بسم اللہ الرحمن الرحیم۔ دپان عمر بن خطاب لیوٚکھ بسم اللہ، دریائے نیلس ووٚنُن، دوٚپنس، اے دریائے نیل، اگر ژٕ خۄداے سٕنٛدِ حُکمہٕ سۭتۍ یِوان تہٕ گژھان چھُکھ، تیٚلہِ چھِ یہِ ونان حضرت عمر بن خطاب، یُس خۄداے سُنٛد بنٛدٕ چھُ، نبی آخر زمان محمد عربی صلی اللہ علیہ وسلم سُنٛد اُمتی چھُ، سُہ چھُ ونان، اَسہِ دِ آب۔ اگر نہٕ ژےٚ خۄداے سُنٛد حُکمہٕ سۭتۍ یِوان، اَسہِ چھُنہٕ چون آب ضروٗرت کِہیٖنۍ۔ دپان امتحان کوٚر۔ چِٹھۍ وٲژ مقصد، اوٚتُن گژھان، اَتہِ سَمے، أمۍ کوٚر اعلان۔ سٲری ما چھِ آسان دِلی مُسلمان؟ سٲری ما چھِ آسان دِلی، أڑۍ چھِنہ مُنافِق تہِ آسان۔ یُس ژےٚ تہٕ میانہِ جمٲژ سۭتۍ چھِ آسان، تِم چھِ أڑۍ آسان، خبر چھِ أمِس ما یی پگاہ کُنہِ جایہِ اقتدار، بہٕ روزَس لَژھِ سۭتۍ ٲخری، پتہٕ دَپَس بہٕ تہِ اوسُے ژےٚ سۭتۍ۔ سُہ نہٕ آسان۔ مُنافِق چھُنہ، مدیٖنَس منٛز تہِ اوس نا عبداللہ بن اُبی جماعت۔ ہاں، ییٚتے درٛایے بہٕ تٔمِس صاحبِ اروہ، کیٛازِ فی سٲری بابا تکبیر کٔرِتھ 300 تہٕ سانہِ صاحبہِ، تۄہہِ ؤنۍ نا 300۔ یِم ٲسۍ باقٕے ٲسۍ ایٖمان کمزور۔ یِم وۄنۍ درٛاے مِصرَس منٛز۔ اَڑیو اوس ووٚنمُت جبراً ایٖمان، اَڑیو اوس ووٚنمُت لولن ایٖمان۔ یِم درٛاے وۄنۍ، آج اسلام کی کسوٹی ہے، آج اسلام کا امتحان ہے، آج عمر کا امتحان، آج کلمہ کی امتحان۔ وۄنۍ وٕچھو أسۍ، درٛاے ہورٕ تہِ تماشہٕ گیٖر، یورٕ تہِ تماشہٕ گیٖر۔ یہِ یُس اَتہِ اوس گورنر، أمۍ ترٛٲو یِہوٚے چِٹھۍ سیٚکہِ تَل۔ فرماوان، أمۍ یُتھُے سیٚکہِ تَل یہِ ترٛٲو، پانہٕ چھُ کھسان یہِ بٔٹھِس کُن۔ وُنہِ چھُ بٔٹھِس پٮ۪ٹھ یہِ واتنَے، تَتھ آو تیوٗت آب کہ وہ پانی آج اس وقت سے آج تک کبھی ختم نہیں ہوا۔ دریائے نیل گوٚو نہٕ تَمہِ پٮ۪ٹھ وُنِس تام ختم کینٛہہ، یہِ اوس عظمت حضرت عمر بن خطاب۔ یِہوٚے عمر بن خطاب رضی اللہ تعالیٰ عنہ دَپان چھُ، مےٚ ہسا رویو تۄہہِ اَمہِ موٗجوٗب، مےٚ حظ چھُ دیُتمُت آز آیڈنٹی کارڈ، سُپٲہۍ سُنٛد کارڈ، حضرت امام حسین۔ بہٕ ہسا چھُسو وصیت کران، ییٚلہِ عمر بن خطاب مرِ۔ کُس عمر بن خطاب؟ ییٚمِس نبیَن ووٚن، مےٚ پتہٕ اگر کانٛہہ پیغمبر آسہِ، لا نبی بعدی، چھُنہٕ پیغمبر کانٛہہ، مگر تیٚلہِ آسہِ عمر بن خطاب رضی اللہ۔ یِہوٚے چھُ دَپان، مےٚ ترٛٲیزیو کفنَس أنٛدٕرۍ کِنۍ یہِ۔ ییٚلہِ قیامت دۄہ اللہ تعالیٰ وَنہِ مےٚ، دَپہِ، اے عمر، میرے لیے کیا لایا ہے؟ کون سی کام کی ہے؟ کون سی عمل لے کر آیا ہے؟ بہٕ وَنَس، اے عمر، اے پاک پروردگار، مےٚ چھے نہٕ کٕہٕنۍ تہِ عمل۔ حالانکہ کۭژاہ ٲس عمل؟ نبیَن دوٚپُس، ییٖتیٛاہ تارک، ییٖژاہ چھِ حضرت عمر بن خطاب۔ دَپان چھُ، مےٚ چھے نہٕ کانٛہہ عمل، بہٕ وَنَس، مےٚ چھے یُتُے، مےٚ چھے دِژمٕژ آیڈنٹی کارڈ، سرٹیفکیٹ، حضرت اہلِ بیت محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسے غلام، از غلامانِ محمد رسول اللہ۔ بہٕ وَنہٕ ہاے جان دل اَسہِ چھُ وَنان تعریٖف تٔمِس رسوٗلِ کریٖمَس، ییٚمہِ سۭتۍ یہِ لولہٕ تہٕ محبتہٕ تہٕ دُنیاہَس یِنہٕ سۭتۍ أسۍ ییٚتہِ گژھان سَمے یِکوَٹہٕ۔ تمام مُسلمان چھِ اَکھ أکۍ سٕنٛدۍ بٲے، فرموو رسوٗلِ کریٖمَس۔ تٔمۍ سٕنٛدۍ نبیَس کرو۔ بہٕ وَنہٕ ہاے جان دل اوس معطر عنبرین ولا۔ بہٕ وَنہٕ ہاے سر امام۔ واتان ٲس گٔمٕژ شہادس، تتہِ آے دُشمن پہاڑٕ پیٚٹھۍ۔ تِمو لوگ کرُن ارادٕ، أسۍ ہسا کرو پیٚٹھۍ کِنۍ یِمن حملہٕ۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ چھُ مسجد نبویس منٛز خطبہٕ دِوان۔ دپان، أتھۍ منٛز دِژ أمۍ مٔنٛزۍ تہِ، یا ساریہ۔ ساریہ اوس تتھ بیسِک فوجُک کمانڈر۔ بہٕ تھاوٕ پانس پٔتمہِ سایڈٕ اوکُن دِنۍ نظر، کیٛاہ تہِ ترٛیٚیہِ پھِرِ ووٚن۔ دپان، منٛزٕ گوٚو واریاہ کالہ، تِم آیہِ تورٕ۔ پتہٕ ووٚن أمۍ، یہِ کیٛاہ ووٚن دٔلیٖل؟ دوٚپُس، اَسہِ ہسا کوٚر آلو، مگر زن اوس آلو کران حضرت عمر بن خطاب۔ دُشمن ٲسۍ آمٕتۍ یوٚپٲرۍ، أسۍ گٔے، اَسہِ روٚٹ یہِ مورچہٕ، اَسہِ روٚٹ یہِ سایڈ، تہٕ أسۍ کٔرۍ خۄدایَن کامیاب، خۄدایا یہِ اُمت کر کامیاب۔ دپان، مدیٖنس منٛز اوس عمر بن خطاب، میانیو دوستو، میانیو بزرگو، تمہِ ساتہٕ ٲس نہٕ ٹیلی کمیونیکیشن کینٛہہ۔ عمر بن خطاب رسول اوس اللہ تعالیٰ أچھن منٛز سۄ لایٹ دِژمٕژ، چشمان مبارکن سُہ گاش دیُتمُت، کیٛازِ چشمہٕ چھِ سر کے آنکھیں اور سر کے آنکھیں۔ سر کے آنکھیں چھِ سارنٕے، مگر اولیاء کرامن، بزرگان دینن، انبیاء کرامن، صحابہ صٲبن، تِمن آسہٕ نۄم سر کے آنکھیں تہِ یَلہٕ۔ عمر بن خطابس آو اَتھِ کَتہِ؟ ییٚلہِ عمر بن خطابس آو اَتھِ، شاہ یمنس منٛز ہا چھُ فوج میون کمزور گژھن وول، تٔمۍ دِژ کیٛاہ؟ اما سٲنِس رسول کریم صلی اللہ علیہ وسلمس آسہِ نا نظر کائناتس پٮ۪ٹھ، میون اُمتی کتٮ۪تھ چھُ وٕنکیٚنس حالِ حٲران تہٕ پریشان؟ أسۍ ییٚلہِ آلو کرو، سُہ بوزِ۔ أسۍ ونو، ساسان رحمت للعالمین۔ بشوبا دل پریشان غمگین۔ خدایا، از کر اَسہِ نبی سُنٛد وصل، نبی سُنٛد دیٖدار، نبی سُنٛد شفاعت۔ البتہ أتی نسا اختتام، مگر اکھ حدیث شریف ونہٕ بہٕ أزکہِ تٲریٖخ۔ اگر کٲنٛسہِ گژھِ 5 منٹ ژیر تہِ، تہٕ معٲفی دیٖزیو، تَمہِ خٲطرٕ چھُس بہٕ معذرت کٔرِتھ۔ آز چھُ کٔہِم محرم الحرام۔ رسول پاک صلی اللہ علیہ وسلم ٲس دِژمٕژ پرٛونٛہٕے عظمت، علم کوتاہ اوس اللہ تعالیٰ ہن عطا کوٚرمُت رسول کریم صلی اللہ علیہ وسلم۔ یِم گژھن کینٛہہ پوینٹ تھاوٕنۍ یاد، یِم چھِنہٕ لگان کُنہِ کُنہِ ثوابس جواب۔ اَسہِ چھِنہ بدقسمتی سٲنۍ، اَسہِ تھوٚو صرف کمال سون گوٚو اوراد کرو یاد، پتہٕ گوٚو کمال نعت 5، 10 کرو یاد، کمال گوٚو پتہٕ پروس کیٛاہ سا للہٕ وِتھ نعت، أسۍ چھِ دپان یُتُے چھُ علم۔ نتیٖجہٕ چھُ نیران، ییٚلہِ أسۍ پتہٕ بازرس منٛز چھِ نیران، تتہِ چھُ کانٛہہ سوال کران، أسۍ چھِ تتہِ دپان، نہ، پوٚز چھُ یِتھَے وَنان۔ تتھ ییٚلہِ نہٕ اَسہِ پَیی ٲس، اَسہِ چھُنہٕ بِذٲتی، أسۍ چھِ علم کران کم۔ میانیو دوستو، بزرگو، نبیَن چھُ فرمومُت صلی اللہ علیہ وسلم، ییٚلہِ ریسرچ کٔرِو، تٔمۍ فرموو، نماز چھو میانٮ۪ن چشمانِ مبارکن ہٕنٛز ٹھنڈک۔ ووٚن، یُس نہٕ نمازٕے پرِ، تٔمِس کیٛاہ تَرِ قرآن پرُن؟ تٔمِس کیٛاہ تَرِ نعت پرُن؟ تٔمِس کیٛاہ بَنہِ، کیٛاہ دٔلیٖل؟ اَسہِ چھِ کَرٕنۍ اطاعت رسول کریم صلی اللہ علیہ وسلم۔ گۄڈٕ گژھن نبی سٕنٛدۍ چشمانِ مبارک گژھٕنۍ ٹھنڈٕ، سُہ کَمہِ سۭتۍ گژھِ؟ نٮ۪مازِ سۭتۍ۔ بیٚیہِ فرمووُن بیٚیہِ جایہِ، کٲفرَس تہٕ مُسلمانَس چھُ فرق کَمہِ؟ نٮ۪مازِ سۭتۍ۔ أتی کَرٕ بہٕ اختتام۔ فرماوان، نبیَن اوس کوٚرمُت حوالہٕ سُہ بٲتل، یَتھ منٛز میٚژ ٲس کربلٕچ جبریٖل امیٖنَن أنمٕژ۔ یہِ کٔرٕن حوالہٕ، اَمہِ ساتہٕ اوس اُم المومنیٖنَن منٛزٕ ترٛےٚ ژور حیات۔ حضرت عائشہ صدیقہ تہِ ٲس حیات، مگر أمۍ کٔر حوالہٕ اَمہِ ساتہٕ اُم المومنیٖن حضرت اُم سلمہ رضی اللہ عنہا۔ اس سے ثابت ہوا ہے کہ نبیَس اوس پتہ اَمہِ ساتہٕ کۄس آسہِ حیات میانیو ازواج مطہرات۔ سُہ کرِ ہے نا تیٚلہِ حضرت عائشہ صدیقہ۔ غور کی بات ہے۔ عائشہ صدیقہ ٲس زیادٕ ٹٲٹھ رسول پاک صلی اللہ علیہ وسلم۔ کیٛازِ سُہ فرموو، یہِ چھِ میانہِ اُمتٕچ مفتی اعظم، ووٚن نہٕ؟ أمِس اَتھِ کٔر نہٕ حوالہٕ کینٛہہ، حوالہٕ کٔرٕن اُمہِ سلمہ۔ دَپان، یِہوٚے اُمہِ سلمہ، کٔہِم چھُ تٲریٖخ۔ أمِس چھُ ہمساے باے اکھ، أمِس تہِ چھُ سلمہ ناو۔ یِہوٚے کران رِوایت۔ یہِ چھِ صاحب صٲبس أکۍ سٕنٛز خاندارنہِ۔ فرماوان، عن سلمہ قالت دخلت علی ام سلمہ، بہٕ ہسا ژایس، کٔہمہِ تٲریٖخ، دخلت، بہٕ ہسا ژایس اُمہِ سلمہس، ام المومنین حضرت اُمہِ سلمہ رضی اللہ تعالیٰ عنہس۔ کالہٕ چھُنہ گوٚمُت کربلا، کربلاہس منٛز گٔے نہ شہیٖد۔ اَمہِ ساتہٕ ما چھُ ٹیلی کمیونِکیشن کِہیٖنۍ، موبایل ما چھُ کینٛہہ، ریڈیو ما چھُ کینٛہہ، ٹی وی ما چھُ کینٛہہ، خبرٕے۔ فرماوان، وہی تبکی، سۄ وٕچھِو سٮ۪ٹھاہ زار زار ودان۔ کیٛاہ وٕچھِو ودان؟ حضرت ام سلمہ، سانہِ مُسلمانن ہٕنٛز کوٗر، ام المومنین رضی اللہ تعالیٰ عنہا۔ فرماوان، فقلت ما یبکیک، مےٚ دوٚپُس، میٛانہِ موجہِ، ژٕ کیٛازِ چھَکھ ودان؟ قالت، تٔمۍ ووٚن، رأیت رسول اللہ تغنی فی المنام۔ ژےٚ چھے نا پتہ، وُنہِ وُنہِ وُچھی مےٚ خوابس منٛز حضرت رسول کریم صلی اللہ علیہ وسلم، وعلی رأسہ ومیۃ التراب، أمۍ سۭتۍ وُچھُم گردِ غبارٕ سۭتۍ کُنُے گوٚمُت، ریشہِ مبارکس کُنُے گوٚمُت گردِ سۭتۍ، رویہِ مبارکس گرد کھٔژمٕژ، تتھ رویہِ مبارکس یتھ تعریف کٔر نعت خوانی کٔر مانہٕ ذاتِ پاکہِ حضرت اللہ، والضحی واللیل اذا سجی۔ أتھۍ وٕچھُم کھٔژمٕژ گردِ غبار رسول پاک صلی اللہ علیہ وسلمس۔ مےٚ ووٚنُس، قالت، مےٚ ووٚن رسول کریم صلی اللہ علیہ وسلمس، فقلت ما لک یا رسول اللہ؟ مےٚ ووٚنُس، اے میانہِ ٹاٹھہِ نبی، ژےٚ کیٛاہ حالات چھے یہِ بنیمٕژ؟ ژےٚ کیٛازِ یہِ گردِ غبار کھوٚتمُت؟ ژےٚ کیٛازِ کُنُے گوٚمُت پانس رویہِ مبارکس؟ یہِ کیٛاہ حض وجہ چھےٚ؟ قالت، شہدت قتل الحسین انفا۔ آپس ووٚنُم، ژےٚ چھے نا پتہ، بہٕ اوسَے کربلہٕ کِس مٲدانس منٛز، تتہِ گوٚو شہید حضرت امام حسین۔ أسۍ وَنو، گژھکھ نا اے بادِ صبا کربلا سٲنۍ سلام آہے۔ مُسلمان سُنٛد اعتقاد۔ حضرت امام شافعیَس وَنیٛاکھ، ژٕ وَن تہٕ اَسہِ فضیلت اہلِ بیت۔ امام شافعیَس وَنیٛاکھ، اَسہِ وَن تہٕ اہلِ بیتَن ہٕنٛز فضیلت۔ دوٚپنَکھ، اہلِ بیتَن ہٕنٛز فضیلت چھِ یہِ، سۄ کانٛہہ نٮ۪مازٕے چھَنہٕ توٚتام قبوٗل، یَتھ نٮ۪مازِ منٛز نہٕ یی پَرنہٕ درود و سلام اہلِ بیتَن پٮ۪ٹھ، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ توے چھُ اگر کانٛہہ مُسلمان أکِس رکعتس منٛز 10 سپارٕ پرِ، بیٚیِس رکعتس منٛز 10 سپارٕ پرِ، پتہٕ اگر نہٕ پٔتمہِ رکعتس منٛز اتحیاتُک پتہٕ یہِ درود پرِ کینٛہہ، یہِ نماز چھِ مہلک روزان۔ امِچ چھِ تصدیق، امِچ مۄہر چھِ گژھان، ییٚلہِ پرو درود بر ذاتِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو دوستو، أتی کرٕ بہٕ اختتام، مگر یہِ کربلُک پیغام کیٛاہ چھُ؟ یہِ بوٗزِو تہٕ بس أتی کرٕ بہٕ اختتام۔ امام حسینن دِژ شہادت۔ تواریخ چھُ گواہ۔ 972 زخم ٲسۍ لٔگۍمٕتۍ۔ 972 زخم ٲسۍ لٔگۍمٕتۍ۔ نیٚبٕرۍ کِنۍ، أنٛدرِم چھَنہٕ کَتھٕے۔ علی اصغرُن زخم، حسین، قاسمُن زخم، علی اکبرُن زخم، سکینُن زخم، عباسُن زخم، 72 ہٕنٛدۍ شہادتٕکۍ زخم تِم کۭتیاہ آسان؟ اور یورٕ کران مہرازس وٲرِتھ، اورٕ انان لاش، سۄ کران تراوان خٲمس اندر۔ ایمان کیٛاہ اوس؟ ولا تموتن الا وانتم مسلمون۔ اور حضرت زینبُن گژھِ، یِمن ماجن بیٚنٮ۪ن کانٛہہ ما آسہِ بوزان میٲنۍ آواز؟ ییٚمہِ ساتہٕ کانٛہہ چھُ مران، مول چھُ مران، بوے چھُ مران، خاوند چھُ مران، نیٚچوٗ چھُ مران، اَمہِ ساتہٕ گژھِ میانیو ماجو بیٚنیو تھاوُن خیال حضرت زینب علیہ الصلوۃ والسلام۔ یورٕ کڑان نیٚچوٗ، یورٕ کڑان بابتٕر، یورٕ کڑان بیٚنتٕر، یورٕ کڑان پِتُر بوے، یورٕ کڑان مامتُر بوے، یورٕ کڑان پۄپھتُر بوے، اورٕ یِہٕنٛز لاشہِ اَنان۔ اور کوتاہ صبر، ییٚتہِ منٛز واتان پیشُن نٮ۪ماز، ظہر نٮ۪ماز، شام نٮ۪ماز، خۄفتن نٮ۪ماز، نٮ۪ماز کو ترک نہیں کران، نٮ۪ماز پران۔ فرماوان امام حسین علیہ الصلوۃ والسلامس ٲسۍ 972 زخم اوٚتام لٔگۍمٕتۍ۔ ییٚلہِ وۄنۍ گِرنہِ لوٚگ، خوٗن مۄکلیو، دپان گِران گِران اتٮ۪تھ اوس یہِ پران امہِ ساتہٕ قیام، الحمد سوٗرٕ تہٕ ضمِ سوٗرٕ۔ یُتھُے گِرنہِ لوٚگ، گِران گِران پران سبحان ربی العظیم، سبحان ربی العظیم۔ ییٚلہِ سجدس کوٚر، اتہِ پوٚرُن سبحان ربی الاعلیٰ۔ شُمر آو، أمۍ پھیُر واپس، دوٚپنس، "یو، ژٕ کُس چھُکھ؟" دوٚپنس، "کیٛازِ؟" دوٚپنس، "مےٚ ہاو نِشانہٕ۔" سیٖنہٕ مُژراو، دوٚپُن، مےٚ چھُے خوابس منٛز ووٚنمُت رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم، تٔمِس ٲسی ییٚتہِ داغ، بیٚیہِ چھِ تٔمِس اَتھس داغ۔ مےٚ ہاو۔ دوٚپمَس، آ، ژٕے مارَکھ مےٚ، مگر ژےٚ چھے پتہ وقت کیٛاہ چھُ؟ دوٚپمَس، آ، وقت چھُ جمعُک، پَے چھے وٕنکیٚنَس کیٛاہ چھُ سپدان مسجدن منٛز؟ قال اللہ تعالیٰ، قال رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ تُہنٛدسٕے نواسس، تُہنٛدِ بردوشس سرور عالم، بارہا کردہ جا۔ امام حسین، أمۍ سۭتۍ چھِ ژےٚ قتل کرُن، مےٚ دیُت دوٚیِم سجدٕ۔ 972 زخم لٔگِتھ تہِ ترٛٲو نہٕ امام حسینن نٮ۪ماز کِہیٖنۍ تہِ۔ میانیو دوستو، اَسہِ گژھِ تیٚلہِ خۄدا خۄش، اَسہِ گژھِ تیٚلہِ نبی خۄش، اَسہِ گژھِ تیٚلہِ حسین خۄش۔ سٲنۍ حسینیت مانٕنۍ چھِ تیٚلہِ، ییٚلہِ نہٕ أسۍ نٮ۪ماز ترٛاوو کینٛہہ۔ اَمہِ نٮ۪ماز اگر اَسہِ ترٛٲو، اگر أسۍ دۄہس راتس مرثی کرو، اگر أسۍ دۄہس راتس نعت خوٲنی کرو، مگر اَمہِ سۭتۍ گژھِ نہٕ اَسہِ خۄش نہ خۄدا تہٕ نہ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ حسین نے پیغام دیا ہے کہ مرتے دم تک ولا تموتن الا وانتم مسلمون۔ دپان نٮ۪ماز نہ ترٛٲوزیو نہٕ کِہیٖنۍ۔ نبیَن فرموو، میانٮ۪ن چشمانِ مبارکن ہُنٛد چھُ ٹھنڈک نٮ۪ماز، اس لیے چھم گُزٲرِش تۄہہِ سارنٕے سۭتۍ، خاص کر جوانن بزرگن سۭتۍ، کہِ نٮ۪ماز چھو نہٕ ترٛاوٕنۍ کینٛہہ۔ حسین سُنٛد پیغام چھُ، بٲطلس برونٛہہ کنہِ روزُن ڈٔٹِتھ، مگر توحیٖدس کرٕنۍ رٲچھ۔ بٲطلس برونٛہہ کنہِ روزُن ڈٔٹِتھ، نٮ۪ماز نہٕ ترٛاوٕنۍ کینٛہہ۔ بٲطلس برونٛہہ کنہِ روزُن ڈٔٹِتھ، کیازِ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ یوٗتاہ مُسلمانن پٮ۪ٹھ زیادتی گژھِ، چاہے سُہ ییٚتہِ گژھِ، وَتہِ گژھِ، کُنہِ گژھِ، ہندوستان کہِ ذٔریعہٕ گژھِ، اور یہِ گژھِ یاد تھاوُن، اَمہِ سۭتۍ چھُ مُسلمان منظم بنان، اَمہِ سۭتۍ چھُ مضبوٗط بنان، کیازِ پیغامِ کربلا، پیغامِ حسین چھُ یِہوٚے۔ أسۍ کرو بیٚیہِ آلو گژھکھ نا، اے بادِ صبا کربلا، سٲنۍ سلام ہے۔ سٲری ؤنِو، کیازِ اَسہِ چھُنہ حق۔ اللهم صل على محمد وعلى آل محمد۔ نبیَن دوٚپ، بہٕ چھُسو تٔمۍ سۭتۍ محبت کران، یُس محبت کرِ امام حسین۔ اس لیے چھُ اَسہِ حق تِمن سلام سوزُن۔ سٲری ؤنِو، گژھکھ نا، اے بادِ صبا کربلا، سٲنۍ سلام ہے۔ شاہِ دیٖن، شاہِ شہیٖد، سٲنۍ سلام ہے۔ شاہِ دیٖن، شاہِ شہیٖد، سٲنۍ سلام ہے۔ ییٚلہِ خۄداے سٕنٛز ذِکِر آسہِ، نبی سٕنٛز ذِکِر آسہِ، صحابہٕ صٲبَن ہٕنٛز ذِکِر آسہِ، اَتہِ چھُ دروٗد پَرُن بر ذاتِ پاکِ محمد رسول اللہ۔ صلی اللہ علیک یا رسول سامان، بیٚیہِ ہدایتن کر اَسہِ۔ یا اللہ خۄداے، غریٖبن خاص قربان۔ عاقبت صالحن ہٲو۔ یا اللہ خدایا، ہاو صراط المستقیم۔ بُرٕ کامٮ۪ن نِش نجات۔ یا اللہ خدایا، یِم حال حالٕے گُزرے تِمن کر مغفرت۔ ییٚتہِ اوسُس بہٕ کینٛہہ کُن زانان، خدایا تِمن کر مغفرت۔ تَتھ منٛز اوس سُہ عبدالعزیز، اللہ تعالیٰ کٔرِنَس غریٖب رحمت۔ تٔمِس، ییٚمِس کۄس کوریُک اوس، برابر چھِ تِمن کر مغفرت۔ یا اللہ خدایا، اسلامس تہِ اتحاد، اتفاق۔ یا اللہ خدایا، سٲری بناوُکھ، سٲری بناوُکھ۔ اختلاف کر دوٗر۔ مُسلمان چھُ مُسلمان سُنٛد بوے۔ کانٛہہ چھُ اَتھٕ ہیوٚر گنٛڈان، کانٛہہ بۄن گنٛڈان، کانٛہہ اویزان ترٛاوان۔ مگر کلمہٕ چھُ اَکُے، کلمہٕ چھُ اَکُے، قرآن چھُ اَکُے۔ تہٕ تکبیٖر پرٛژھ نہٕ کٲنٛسے، ژےٚ کَتہِ پوٚرُتھ اَتھ؟ تکبیٖر پرٛژھ نہٕ، نٮ۪ماز پٔرتھا؟ اوکُن گژھِ خیال تھاوُن۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ اَصٕل ہدایت۔ سارنٕے واتنٲیِن اَمواتَن۔